السلام نہِ فوکس۔ تمام مفتیانِ کشمیٖرن کتھ کرنہٕ برونٛہہ، یِمن سۭتۍ یہِ ہسا یہِ باقٕے أنٛزراونہٕ برونٛہہ کھٮ۪مہٕ بہٕ یِمن چک، یِمن کرٕ بہٕ شو، یِم ہٲیِن مےٚ سیلبس مفتی ہُنٛد کیٛاہ چھُ۔ علماء کرامن گُزٲرِش کران، مےٚ عارف سٕنٛز کتھ تہِ بوٗزِو، مےٚ گۄناہ گار سٕنٛز کتھ تہِ بوٗزِو۔ تمام یونیورسٹی ہٕنٛدۍ یِم علماء چھِ، بٔڑۍ بٔڑۍ سکالرس، کیٛازِ یونیورسٹی چھِ سُہ ادارٕ ییٚتہِ بٔڑۍ سکالرس چھِ۔ یہِ چھُنہٕ مولوی سٕے یوت ضروٗری، مولوی یوت بوزِ، مفتی یوت ضروٗری، بہٕ ہسا چھُسے مفتی۔ 15 وٕہٕرۍ شُرۍ چھِ بنیمٕتۍ مفتی، 25 وٕہٕرۍ شُرۍ چھِ دستار دِتھ بنیمٕتۍ مفتی۔ بہٕ اوسُس یژھان یِمن مفتین وٕچھٕ ہا بہٕ سیلبس کیٛاہ چھُ۔ اگر یِم مفتی بنے، اکہِ ؤری گژھان درسگاہ، بیٚیہِ ؤری دارالعلوم، آز ہسا چھےٚ دستار بندی، آز ہسا چھےٚ دستار بندی۔ گوٚو ٹھیٖک، کیٛاہ دستار بندی چھےٚ؟ سُہ ہسا گوٚو نیران چھُ یہِ لٹکا ہٮ۪تھ تہٕ واتان چھُ پننِس گامس منٛز، مفتی ہسا آو، مفتی ہسا آو، ہمسایہِ چھِ دپان مفتی آو، یہِ کرِ وۄنۍ دیٖنس آسمان کھالِتھ۔ مگر بہٕ چھُس یژھان یِمن مفتین وٕچھٕ بہٕ سیلبس۔ یِمو کم سیلبس چھِ کِتابہٕ، مفتی چھُنہٕ صاحب صٲبو تہِ بہاریمٕتۍ پانس وننس، مفتی بہاریو نہٕ دستگیر صٲب پانس وننس، مفتی بہارے نہٕ اولیاء پانس وننس، مگر أزکٮ۪ن دارالعلومن منٛز تہٕ یِمن درسگاہن منٛز چھِ 15 وٕہٕرۍ شُرۍ بنیمٕتۍ مفتی۔ آوکھ نہٕ بہٕ یِہُنٛد سیلبس کرٕ بہٕ چیک۔ ییٚلہِ یِمن مےٚ نِش برٛونٛہہ کُن آسہِ یُن، گۄڈٕ کرٕ بہٕ یِمن چیک، تُہۍ چھِوا مفتی؟ تُہۍ چھِوا دستارس لایق؟ دستار چھُ سنتِ رسول اللہ۔ دستار چھُ سُہ شوٗبان، دپان طُرہ بحیثیت علم۔ طُرہ گوٚو دستارٕچ یہِ پٔتِم یہِ لاٹھ۔ یہِ دستار لاٹھ شوٗبہِ تٔمۍ سٕے یُس عالمِ دیٖن آسہِ، یُس بوٚڑ سکالر آسہِ۔ دستار شوٗبہِ کاندرِس، دستار شوٗبہِ میہِس عرٲبِس، دستار شوٗبہِ 15 ؤرِس شُرِس، أمۍ چھِ اَمہٕ سپارٕ پٔرمٕژ، أمۍ چھِ یسنا قرآن کٔرمٕژ۔ لہذا یہِ اتھ پٮ۪ٹھ گژھِ عوام گژھُن خۄش، عوام گژھِ نہٕ نظرِ گژھُن۔ بہٕ وٕچھٕ پتہٕ یِمو منٛز کُس آسہِ مفتی تہٕ کُس نہٕ آسہِ یِوان۔ نتہٕ چھُ وہمہٕ ژامُت وٕنکیٚس، ییٚلہِ یِم فونس پٮ۪ٹھ ونان چھِ، "بہٕ حظ چھُس مفتی صٲب، بہٕ حظ چھُس مفتی پٮ۪ٹھ کران"، امہِ سۭتۍ چھِ زنٮ۪ن اژان وہمہٕ، امہِ سۭتۍ چھِ جوانن اژان وہمہٕ، یِم وۄنۍ شیر آسان چھِ۔ شیر چھِنہٕ یِمن چیٖزن کھوژان کینٛہہ۔ شیر چھُ جنگلس منٛز آسان، یہِ چھُ جنگلُک بادشاہ آسان۔ أہنٛدِ گرٛزٕ سۭتۍ چھِ جنگلٕکۍ جانور یہِ ہسا یہِ ژلان۔ شیر چھا یِمن دستارن کھوژان؟ شیر چھا یِمن 15 وارٮ۪ن مفتین کھوژان؟ اگر یِمن الف بے توٚگ پرُن، الفس کۭتیاہ قٕسم چھِ ییٚیس تام، مذکر مونث کُس چھُ یِمو حروفو منٛزٕ، حروفِ تہجی کم چھِ، حروفِ ابجد کیٛاہ چھُ، باقٕے حروف شمسی کم چھِ، قمری کم چھِ، الفس کۭتیاہ قٕسم چھِ، بیٚیس کۭتیاہ قٕسم چھِ، یِمن مفتین، بہٕ ونہٕ نہٕ یِمن دوٚیِم ورُق کینٛہہ، یِمن کرٕ بہٕ الف بے تیس چیک۔ یِمن کرٕ بہٕ الف بے تیس چیک، پتہٕ وٕچھو یِمے مفتی چھِ کتھ کٔمِس سۭتۍ چھِ کرٕنۍ۔ تہٕ بہٕ چھُس یِہِنٛدۍ کِنۍ ان پڑھ، راتھٕے بوٗزوٕ تۄہہِ ویٖڈیوَس پٮ۪ٹھ ووٚن أکۍ، یہِ ہسا یہِ ژےٚ نہ حظ چھُے نہٕ پوٚرمُت کِہیٖنۍ تہٕ تٔمِس کیٛاہ بحث کرُن مےٚ سۭتۍ؟ ییٚلہِ نہٕ مےٚ پوٚرمُتُے چھُ کینٛہہ، مفتیَن کیٛاہ بحث کرُن مےٚ سۭتۍ؟ چھا؟ تۄہہِ بوٗزوٕ ساروٕے آیہِ میٛانیو بایو بُزرگو کہِ سُہ مفتیَن تٔمۍ کٔر مےٚ کتھ، مےٚ چھِ پتہ زہرے یہِ چھُ عام کتھا کران۔ دوٚپُن، بہٕ حظ یِمہٕ وۄنۍ کٲلۍ کٮ۪تھ تور، مےٚ دوٚس میٛانٮ۪ن چشمن پٮ۪ٹھ۔ کتھ ٲس چلان امچی، سۄ بوٗزوٕ تۄہہِ اصل پٲٹھۍ۔ نرمی سان کٔر مےٚ کتھ، ہے، یہِ حظ کرو بازرس منٛز قونوٗنی لوٲزمات تھاوو برابر، لڑٲے گژھِ نہٕ گژھٕنۍ، تفرُق گژھِ نہٕ وۄتھُن۔ سُہ اوس نہٕ تِم ونان، یہِ حظ کرو اقرا مسجدِ منٛز، یہِ حظ کرو، کیٛاہ چھِ ونان اتھ؟ نوٗر باغ کتہِ تام؟ نوٗر باغس منٛز کیٛازِ کرو؟ یہِ عالمِ دیٖنُک مسلہٕ چھُ، یہِ اسلامُک مسلہٕ چھُ، یہِ قرآنُک مسلہٕ چھُ۔ یہِ کرنہٕ مٲدانس منٛز، تتہِ گژھن ججز آسٕنۍ، قونوٗنی لیول گژھِ برابر آسٕنۍ، گژھِ نا؟ تہٕ ونُن اوس مےٚ یہِ کہِ أمِس مُفتیَس سۭتۍ چھُس بہٕ کتھ کران، دوٚپُن، مُفتی حظ چھُس بہٕ، تہٕ مےٚ پیٚیہِ وارٕ وارے کتھ کرٕنۍ۔ وارٕ وارٕ کٔرٕم، تُہۍ بوٗزیو فونس پٮ۪ٹھ، تۄہہِ آسیو بوٗزمُت۔ مےٚ ما چھےٚ پتہ فونس منٛز یہِ کیچ کران۔ کالچس ہووُن، بلکہِ چھُن لیوٚکھمُت بۄنہٕ کنہِ، فلانی کی جہالت آز واشگاف۔ فلانی کی، کیٛاہ تام چھُن لیوٚکھمُت یُتھُے۔ یہِ ہسا یہِ، یعنی سُہ ہسا گٔے نہٕ پردہ فاش۔ اگر بہٕ وۄنۍ تُہنٛدِ لحاظہٕ جٲہِل چھُس تہٕ تتھ گوٚو پردٕ فاش۔ تہٕ فونس پٮ۪ٹھ ووٚنُن، ژٕ حظ چھُکھ ان پڑھ، ژےٚ چھُے نہٕ پوٚرمُت تہٕ مُفتیَن کیٛاہ بحث چھُ کرُن مےٚ سۭتۍ؟ بحث چھُ یِوان کرنہٕ، کتھ چھِ یِوان کرنہٕ عٲلمن سۭتۍ۔ یِہنٛدِ لحاظ نَے بہٕ نہٕ پوٚرمُتُے کُنہِ جایہِ تہٕ بیٚیہِ چھُ لیکھِتھ اتھ، جٲہلانہٕ پردٕ گوٚو یہِ ہسا یہِ فاش۔ مےٚ سۭتۍ ؤنۍتو مُفتیو، تۄہہِ کۄس کتھ چھو مےٚ سۭتۍ کرٕنۍ؟ اگر کتھ چھو کرٕنۍ، سۄ کٔرِو مُفتیَن سۭتۍ، سۄ کٔرِو علماہن سۭتۍ۔ مےٚ ؤنۍ پنٕنۍ پٲٹھۍ ان پڑھ پٲٹھۍ کتھ، تہٕ بہٕ چھُس علماء دیٖنن، بہٕ چھُس بڑٮ۪ن بڑٮ۪ن سکالرن اتھ پٮ۪ٹھ غور یژھان کرُن کہِ تِم وٕچھن یہِ ان پڑھ کیٛاہ چھُ ونان۔